السلام علیکم محترم ناظرین، امید چھ تُہۍ ٲسِو ٹھیٖک۔ آز کَرٕ بہٕ أکِس اہم بٮ۪مارِ پٮ۪ٹھ کَتھ یُس لگ بگ دُنیاہَس منٛز 30% لُکَن مُتٲثر چھِ کَران، حتاکہِ کینٛہہ لُکھ چھِ اَمہِ سۭتۍ موزوٗر تہِ گژھان۔ اُمید چھِ کہِ تُہۍ وٕچھِو یہِ ویٖڈیو اَندَس تانٮ۪تھ۔ تَمہِ پَتہٕ اگر پَسنٛد یِیو پَنٕنۍ یارَن دوستَن رِشتہٕ دارَن سۭتۍ کٔرِو شِیَر، لایِک کٔرِو تہٕ کوٚمنٹَن منٛز پَنٕنۍ راے دِمو۔ أزیُک میون موضوٗع چھُ گَردِ ہُنٛد دود، چوٗنٛکہِ باقٕیَن دادٮ۪ن سۭتۍ سۭتۍ ییٚلہِ أسۍ وٕچھو ساروِیو کھۄتہٕ خطرناک تکلیٖف دہ پریشان کُن بٮ۪مٲرۍ چھِ وٕنکیٚنَس بَڑان گَردِ ہُنٛد دود۔ چوٗنٛکہِ کانٛہہ تہِ دود ہٮ۪کو نہٕ توٚتانۍ ٹھیٖک کٔرِتھ کینٛہہ، تَمیُک علاج ہیٚکہِ نہٕ توٚتانۍ کامیاب گٔژھِتھ کینٛہہ یوٚتانۍ نہٕ تَمِکۍ اسباب پَتہ لَگَن، یوٚتانۍ نہٕ تَمیُک وجہ پَتہ لَگہِ بٮ۪مٲرۍ کیٛازِ چھِ گژھان، اَتھ کیٛاہ وجہ چھُ۔ ییٚلہِ اَسہِ تَمیُک وجہ پَتہ آسہِ، ییٚلہِ اَسہِ تَمِچ جَڑ پَتہ آسہِ، تیٚلہِ ہٮ۪کون سُہ آرام سان ٹھیٖک کٔرِتھ۔ چوٗنٛکہِ کانٛہہ تہِ بٮ۪مٲرۍ چھَنہٕ خٲلی دَوہو سۭتۍ ٹھیٖک گژھان کینٛہہ، بٔلکہِ بٮ۪مارِ ہٕنٛز اِبتِدا ییٚلہِ أسۍ وٕچھو، تَتھ پٮ۪ٹھ کٲم کَرو، تیٚلہِ چھُ دَوا تہِ بہتر پٲٹھۍ کٲم کَران تہٕ بٮ۪مار چھُ ٹھیٖک گژھان۔ چوٗنٛکہِ گَردِ ہُنٛد دود چھُ وٕنکیٚنَس کامَن، تہٕ یُس تۄہہِ مےٚ ووٚن پوٗرٕ دُنیاہَس منٛز چھُ یہِ اَکھ بوٚڑ بارٕ مَسلہٕ، تہٕ بٔلکہِ موزوٗر گژھنُک اَکھ اَہم وجہ یِوان ماننہٕ، بٔلکہِ دُنیاہَس منٛز چھُ موزوٗر گژھنٕکیو وجہَن منٛز ژوٗرمِس درجَس پٮ۪ٹھ گَردِ ہُنٛد دود۔ تقریٖباً چھِ 30% لُکھ ؤریَس منٛز اَمہِ گَردِ ہِنٛدۍ دادِکۍ شُکار گژھان۔ اَکثر چھُ گَردِ ہُنٛد دود تِمَن لُکَن گژھان یِمہٕ کَلہٕ نیٚمرِتھ تھوڑا کٲم چھِ کَران، آفِشَل ؤرٕک کَران چھِ، کَمپیوٗٹرَس پٮ۪ٹھ کٲم کَران چھُ، یا وٕنکیٚنَس ساروی کھۄتہٕ خطرناک چیٖز موبایل زیادٕ استعمال کَران چھِ، یا ییٚلہِ أسۍ وٕچھو پنٛنٮ۪ن گَرَن منٛز سانہِ زَنانہٕ یِم اَکثر پَنٕنۍ گَریلوٗ کٲم تہِ گَردَن نیٚمرِتھ کَران چھِ، یِم لُکھ چھِ اَتھ منٛز مُتٲثر گژھان، تہٕ یہِ چھُ مُکھ مین وجہ۔ گوٚو کہِ اَگر أسۍ یَژھو اَمہِ گَردِ ہِنٛدۍ دادِ نِش بَچُن، تیٚلہِ چھُ اَسہِ یِمو چیٖزو نِش پرہیز کَرُن، أمہٕ کامہِ کَرَن وِزِ پَنُن بیٚہنُک طٔریٖقہٕ بَدلاوُن۔ اَگر أسۍ پَنُن بیٚہنُک طٔریٖقہٕ بَدلاوو نہٕ کینٛہہ، تیٚلہِ ہیٚکہِ نہٕ یہِ ٹھیٖک گٔژھِتھ۔ چوٗنٛکہِ یُس یہِ گَردِ ہُنٛد معاملہٕ چھُ، اَتھ چھِ 3-4 قٕسٕم۔ اَکثر چھُنہٕ یہِ دَوہو سۭتۍ ٹھیٖک گژھان کینٛہہ، دَگہِ ہِنٛدۍ دَوا کھیٚمو، وقتی طور ٲسۍ دَگہِ فرق، مگر یُس اَتھ منٛز کھِچاو چھُ، یُس اَتھ منٛز دَباو چھُ، سُہ گژھِ نہٕ ختم کینٛہہ۔ سُہ ختم کَرنہٕ خٲطرٕ چھُ ضروٗری اَسہِ پَنُن بیٚہنُک طٔریٖقہٕ بَدلاوُن۔ اَکھ چھُ اَمیُک کہِ یُس زَن ریٖڑھ کہِ ہڈی چھِ، گَردِ منٛزباگ یُس یِم مۄہرٕ چھِ، ڈِسکہٕ چھِ، تِم چھِ ییٚمہِ وقتہٕ أکسٕے اَندَس کُن جُکاو روزان چھُ، تِم چھِ اَکہِ اَندٕ گَہہِ یِوان، تہٕ تَمہِ پَتہٕ چھُ نٔرٕو کَمپرٛیشَن کَران، تَمہِ سۭتۍ چھِ اَکھ نٔر یِوان دَباونہٕ یا بیٛاکھ نٔر گاہے کَلَس دود کَران، حتاکہِ گاہے سیٖنَس تہِ دَگ کَران۔ گوٚو اَمہِ سۭتۍ چھِ کانٛہہ نَتہٕ کانٛہہ نٔرٕو کَمپرٛیس گژھان دَبان، تہٕ ییٚمہِ سایڈٕچ نٔرٕو دَبہِ تَمہِ سایڈٕچ دَگ کَران۔ دوٚیِم چھُ اعصٲبی، ییٚمہِ وقتہٕ اِنسان یِتھ پٲٹھۍ روزان، یِم زَن پٔتۍ کِنۍ شانَن یِم زَن پَٹھٕ چھِ، یِمَن پَٹھَن چھُ کھِچاو گژھان برونٛٹھ کُن، ییٚمہِ وقتہٕ یہِ برونٛٹھ کُن یہِ کھِچاو گژھان چھُ، اَمہِ سۭتۍ چھُ پٔتۍ کِنۍ شانَن دَگ روزان۔ یہِ گوٚو اعصٲبی، یعنی مَسکیوٗلَر پین وَنو أسۍ اَتھ۔ کٲنٛسہِ چھُ کُنہِ أکِس سایڈَس کُن گَردَن گژھان، پَتہٕ چھُنہٕ سُہ ہٮ۪کان پھیٖرِتھ کینٛہہ، لاگ گژھان۔ یِتھ پٲٹھۍ چھِ یِم مُختٔلِف اقسام، چوٗنٛکہِ یِمَن سارنٕے ہُنٛد مین چیٖز چھُ کہِ أسۍ کَرو کوٗشِش یہِ گَردَن تھاوو کھڑا۔ أسۍ وٕچھو أسۍ أچھو سۭتۍ کَرو أسۍ کٲم، مگر گَردَن جُکٲیِتھ کَرو نہٕ کانٛہہ کٲم کینٛہہ۔ اگر وۄنۍ اَسہِ مجبوٗری آسہِ گَردَن جُکٲیِتھ، تیٚلہِ آسو 10-15 مِنٹہِ پَتہٕ تھوڑا یِتھ پٲٹھۍ کَران واش، یِتھ پٲٹھۍ یہِ آسو کَران۔ بیٚیہِ چھُ دۄہَس منٛز پَزِ اَسہِ 2-3 لَٹہِ یہِ ایٚگزَرسایز کَرٕنۍ، یا بہتر چھُ ساروِیو کھۄتہٕ یُس زَن کامیاب اَتھ ایٚگزَرسایز وٕچھنہٕ چھِ آمٕژ، سُہ چھُ سٔجدٕ۔ سٔجدَس منٛز ییٚمہِ وقتہٕ گژھان یِتھ پٲٹھۍ مَرٕد سٔجدٕ کَران چھُ، بار چھُ یا ڈیٚکَس پٮ۪ٹھ ترٛاوُن تہٕ نَستہِ پٮ۪ٹھ ترٛاوُن، تَمہِ پَتہٕ چھُ یہِ سٔجدٕ زیوٗٹھ کَرُن، اَتھ منٛز ٹایم دیُن کَم سے کَم 1 مِنَٹ۔ ییٚمہِ وقتہٕ یِم 1 مِنٹٕکۍ سٔجدٕ أسۍ کَرو، اگر أسۍ کَم سے کَم 4 سٔجدٕ کَرو، یعنی 2 رَکٲژ نِماز تہِ اگر أسۍ پَرو، 4 سٔجدٕ کَرو، یِم کَرو 1-1 مِنٹُک سٔجدٕ، تہٕ بِلکُل چھِ اَمہِ سۭتۍ رِلیٖف میلان۔ ییٚمہِ وقتہٕ یِم مُتوٲتِر کَرو، اگر 5 وقتَن اِنسان نِماز پَرِ، یہِ چھُ بہتریٖن ایٚگزَرسایز، اَمہِ سۭتۍ ہیٚکہِ ٹھیٖک گٔژھِتھ، تہٕ بٔلکہِ خٲطر خاہ نٔتیٖجہِ چھِ اَمِکۍ۔ سٔجدَس پٮ۪ٹھ کٔر ہاوٲرڈ یونیورسٹی رِسٔرٕچ، تِمو کوٚر ڈِکلیر کہِ بیک پینہِ خٲطرٕ یُس زَن کَمرٕچ یا گَردٕ ہِنٛز پینہِ خٲطرٕ چھُ بہتریٖن علاج سٔجدٕ۔ اِسلیے چھُ اَمیُک بہتریٖن علاج سٔجدٕ،
تہٕ بیٚیہِ یہِ پَنُن پوسٹر سیوٚد کَرُن. اُمید چھِ کہِ تۄہہِ آسہِ میون ویٖڈیو پَسنٛد آمُت. تُہۍ کٔرِو پَنٕنۍ یار دوس رِشتہٕ دارن سۭتۍ شِیر تہٕ بیٚیہِ کٔرِو اَتھ پٮ۪ٹھ خصوٗصی طور عمل. یِمن تہِ گردِ ہُنٛد دود چھُ تِم ہٮ۪کن دوہو بغٲر پَنُن یہِ دود بلرٲیِتھ.